واریاہ سردی پٔتمیو دۄہو پٮ۪ٹھ، واریاہ مُشکِل چھُ گژھان مسجد پٮ۪ٹھ نیرُن. وۄنۍ چھِ کینٛہہ نفر مسجد گژھان یِم بُزرگ چھِ، تِم چھِنہٕ ہٮ۪کان نیٖرِتھ کینٛہہ. أسۍ چھِ وۄنۍ گُزٲرِش کران ٹاوُن ہالس آر این بی والٮ۪ن، تِم سوزن اسہِ مِشیٖن، یِم کرِ یہِ روڈ کلیر، چھُ ہاسپِٹل روڈ، یہِ کرِہن کلیر. دۄیو ژورو دۄہو پٮ۪ٹھ حظ باسے سخت سردی، مگر راتس حظ ٲس صحیح سردی، آز وٕنکیٚن صبح پٮ۪ٹھ حظ کٔرٕن صحیح سردی. تُہۍ وٕچھو حظ یپٲرۍ سانہِ کِنۍ حالت کیاہ چھِ. اَسہِ حظ ترٛوو صُبحس پَنٕنٮ۪ن پونٛسَن حظ اوٚن یِمو ترٛیو دُکاندارو اَسہِ لون، اَسہِ حظ ترٛوو صُبح پٮ۪ٹھ پَنٕنٮ۪ن پونٛسَن لون حظ. تُہۍ وٕچھو وٕنکیٚن کۭژاہ کورِ چھِ لُکن چھُ وَنان پَکنہٕ، یہِ حظ چھُ ہسپَتال روڈ، یَتھ چھُ وَنان یَپٲرۍ پَکُن. جو یہ دوسری بار برف باری ہوئی ہے ضلع شوپیان میں، خاص کر ہمارے اس ٹاؤن شوپیان میں، اور کڑاکے کی ٹھنڈ ہے، لوگ ابھی گھروں میں محصور ہے، مائنس چل رہا ہے، گلمرگ پہلگام سے بھی زیادہ یہاں ٹھنڈ ہے، اور لوگوں کا چلنا پھرنا بہت مشکل ہو گیا ہے. جو کہ میکنیکل ڈپارٹمنٹ کو جو کام کرنا تھا، گلی کوچوں کو، مین سڑکوں کو صاف کرنا تھا، آپ دیکھ سکتے ہیں کہ ہماری جو ہسپتال روڈ ہے یا کہیں چڑھائیاں ہیں، گاڑیاں نہیں چل سکتی ہیں، لوگ گر جاتے ہیں. ماں بہنیں ہمارے پیشنٹ ہیں، ان کا بہت برا حال ہے، اور میکنیکل ڈپارٹمنٹ جو اپنے بلند باز دعوے دے رہے ہیں، تو زمینی حقائق اور ہے.